اَکہِ دۄہ چھُ رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم، عیٖد چھےٚ، عیٖد دۄہ درٛاے نٮ۪بر، اَتہِ وٕچھِکھ لٔڑکہٕ ژور گِنٛدان پانہٕ ؤنۍ، بچہٕ ژور پانٛژھ۔ وٕچھِو رحم کتھ چھِ ونان۔ بیٚیہِ رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛدِ اتھُک رحم، یُس پانے رحمتن للعالمینٕے چھُ، عالمیٖنن خٲطرٕ رحم چھُ۔ رسول رحمت نبی اعظم اسلام صلی اللہ تعالیٰ علیہ وآلہ وسلم درٛاے یورٕ، اتہِ وٕچھُکھ اکھ ژور پانٛژھ لڑکہٕ گِنٛدان پانہٕ ؤنۍ، مگر اکھ لڑکہٕ نہٕ مانان یِمن سۭتۍ گِنٛدُن، یہِ ودان۔ أمِس نہٕ زن دِوان یِم گِنٛدنہٕ، یہِ ودان دوٗرِ بِہِتھ۔ رسول اکرمس لوٚگ زن دِلس یہِ۔ نبی اکرم گٔے برونٛہہ کُن، ووٚنُکھ أمِس لڑکس، دوٚپس، "گوٚبرا، ما لک تبکی، گوٚبرٕ، ژٕ کیٛازِ چھُکھ ودان؟ ولم تلعب مع الصبیان، بچن سۭتۍ کون چھُکھ نہٕ گِنٛدان؟ ما لک تبکی، ودان کیٛازِ چھُکھ؟ ولم تلعب مع الصبیان، بچن سۭتۍ کون چھُکھ نہٕ گِنٛدان؟" یہِ لۄکُٹ لڑکہٕ ووٚتھُس واپس، دوٚپُس، "یا رسول اللہ، انا یتیمٌ، بہٕ چھُس یتیٖم، یِم چھِنہٕ دِوان پانس سۭتۍ گِنٛدنہٕ۔ مےٚ تہِ مول آسہِ ہے، سُہ تہِ اَنہِ ہے مےٚ پلو۔ یِمن چھِ نٔوۍ پلو لٲگِتھ، مےٚ چھِ تِمے پرٛٲنۍ ژھیٚنۍمٕتۍ۔" یان أمِس بچہٕ سُنٛد یہِ وَنُن، زَن آو نیزٕ رسول اکرمس ییٚتٮ۪ن، زَن لوٚگُس تیٖر ییٚتٮ۪ن۔ کیٛازِ؟ یہِ ما چھُ مُمکِن کانٛہہ وَنہِ، "بہٕ حظ چھُس یتیٖم، مےٚ ما کِہیٖنۍ"، تہٕ پتہٕ کَرِ رسول اکرم ژھۄپہٕ؟ منٛزٕ باگ وَنہٕ بہٕ یہِ کَتھ کہِ پرٛٮ۪تھ کانٛہہ اہلِ بیت چھُ اَمے آیہِ۔ اہلِ بیتو منٛز چھُ پرٛٮ۪تھ کانٛہہ نفر اَمے آیہِ۔ ییٚمۍ نہج البلاغس گۄڈٕنیُک شرح لیوٚکھ نا، سُہ اوس اہلِ سنت عالم۔ شیعو منٛز چھُنہٕ گۄڈٕنیُک شرح لیوٚکھمُت کٲنٛسہِ نہج البلاغس۔ نہج البلاغس ییٚمۍ شرح لیوٚکھ، سُہ اوس گۄڈٕنیُک عالم پرٛون، ابن ابی الحدید معتزلی رحمۃ اللہ علیہ۔ یہِ اوس اہلِ سنت عالم اکھ، بہلہِ پایہِ عالم۔ یہِ چھُ سُہ گۄڈٕنیُک نفر ییٚمۍ نہج البلاغس چھُ شرح لیوٚکھمُت، تفسیٖر کوٚرمُت چھُن نہج البلاغس۔ یہِ چھُ نہج البلاغس منٛز ونان أکِس جایہِ، لیکھان، دپان، حضرت علی علیہ الصلوۃ والسلامن کۭتیاہ جنگ لٔڈۍ۔ امیر المومنینن جنگِ احد ہیوٗ جنگ، سخت تریٖن جنگ لوٚڑُن۔ جنگِ بدر ہیوٗ جنگ، ییٚتٮ۪ن نہٕ سامانٕے اوس، سُہ جنگ لوٚڑُن۔ کم کم جنگ لٔڈِن۔ مولا کھوژا زانٛہہ؟ کھوژا، بہٕ وَنو تۄہہِ، کھوژا مولا زانٛہہ جنگس منٛز؟ گھبراہٹ گوٚوا امام علی یس زانٛہہ؟ کمن کمن پہلوانن ہُنٛد مقابلہٕ کوٚر امیر المومنینن؟ عبدِ ود ہیوٗ پہلوان، شاہ ساہ ہیوٗ پہلوان، بیٚیہِ تہِ کم کم پہلوان۔ زانٛہہ بامبریووا حیدرِ کرار؟ زٕہٕنۍ۔ گوٚو، نہ اوس کھۄژان جنگن منٛز زانٛہہ، نہ اوس بامبران پہلوانن مقابلہٕ زانٛہہ۔ مگر لیکھان ابن ابی الحدید معتزلی، ابن ابی الحدید معتزلی، اہل سنت عالم دین، لیکھان پننِس نہج البلاغہ کِس شرحس منٛز، فقط اوس اکہِ لٹہِ علی بامبران، فقط اوس اکہِ لٹہِ امیر المومنین گابران، فقط اوس اکہِ لٹہِ تھار ہژان، اکہِ لٹہِ ٲسٕس تھار ہژان۔ کر؟ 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 ییٚلہِ أکِس یتیٖمس وٕچھے اوٚش ہاران، مولاہس ٲس تھار ہژان۔ یہِ چھُ سُہ مولا یُس نہٕ جنگن منٛز بامبریو زانٛہہ۔ بڑٮ۪ن بڑٮ۪ن پہلوانن لوٚگ مقابلہٕ، تمہِ وِزِ گابریو نہٕ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ کیازِ؟ یہِ اوس اسد اللہ الغالب، غالب کل غالب، امیر شجاعت، امام شجاعت، یہِ کتہِ بامبرِ ہے؟ مگر بامبران کر اوس؟ تیٚلہِ ییٚلہِ أکِس یتیٖمس وٕچھِ ہے اوٚش ہاران، دپان اوس، نہ بس، مولا امیر المومنینس اوس نہٕ، یعنی یہِ ٹھِکانہٕ روزان، قرار اوس نہٕ یِوان کینٛہہ۔ یِتھے پٲٹھۍ چھُ یہِ واقعہ۔ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم وٕچھان بچہِ گِنٛدان، اکھ بچہِ نہٕ گِنٛدٲنی، دوٚپنس، "ژٕ کیازِ چھُکھ ودان؟" دوٚپنس، "بہٕ چھُس یتیٖم، یِم چھِم نہٕ دِوان گِنٛدنہٕ کِہیٖنۍ۔" یہِ زن لوٚگ نیزٕ رسول اکرمس ییٚتنس، پتھر بیوٗٹھ رسول نازنین، پنٕنۍ دۄشوے زانٕے مبارک ترٲیِن خاکس پٮ۪ٹھ۔ بیوٗٹھُس برونٛہہ کنہِ پتھر، دوٚپنس، "گوٚبرا، ژٕ چھُکھ نا یتیٖم، ژےٚ ما چھی بابہٕ؟" وٕچھِو عجیٖب جملہٕ، وٕچھِو رحم کتھ چھِ ونان کرُن۔ دوٚپنس، "گوٚبرٕ، اما تحب، اما تحب ان اکون لک ابا؟" گوٚبرا، ژےٚ ما چھی بابہٕ؟ ژٕ چھُکھ یژھان بہٕ بنہٕ یہِ بابہٕ، بہٕ لاگہٕ یہِ مول؟ اما تحب ان اکون لک ابا، بہٕ لاگہٕ یہِ بابہٕ؟ یہِ ووٚتھُس اورٕ، یا رسول اللہ، یُتھ قسمت کتہِ مےٚ، ژٕ بنکھ مول میون۔ دوٚپنَس، "ژےٚ ما چھی وۄنۍ گرو منٛز گرِ منٛز کٕہٕنۍ، یتیٖم چھُکھ نا؟ اما تحب ان فاطمة لک اختا، یژھان چھُکھہٕ فاطمۃ الزہرا بنی بیٚنہِ چٲنۍ؟" تُلُن کھۄنہِ کٮ۪تھ تہٕ نیوٗن۔ یہِ اوس رحمت للعالمین، یتیٖمن کران سرپرستی۔ ییٚلہِ رسول اکرم ییٚمہِ دُنیا منٛز درٛاو تہِ، اکھ جوانا یُس نہٕ ژھۄپے اوس کران ودنس، تھپٕے اوس تُلان، تٔمِس دوٚپُس، "ژےٚ کُس موٗدٕے آز؟ ژٕ کیازِ چھُکھ نہٕ ژھۄپہٕ کران؟" دوٚپنس، "اصبح الیوم اصبحت یتیما، آز گوس بہٕ یتیٖم، بہٕ چھُس سُے بچہٕ یُس تٔمۍ کھۄنہِ کٮ۪تھ تُجیو تَمہِ دۄہ۔" اُمتن کیٛاہ کوٚر یہِ؟ یُس رسول اکرم یتیٖمن ہُنٛد یوٗت خیال چھُ تھاوان، اُمت چھُ کربلاہس منٛز تہِ کران رسول اکرم سٕنٛدٮ۪ن شُرٮ۪ن سۭتۍ، تتہِ چھُنہٕ یتیٖمن ہُنٛد خیال یِوان تھاونہٕ۔ یہِ چھُ سونٛچُن لایق کتھ۔